کٔرۍزِہوکھ نہٕ مےٚ پتہٕ ٹارگیٹ کینٛہہ، صحابن لگٲوۍزیو نہٕ مےٚ پتہٕ الزام کینٛہہ، یِم بنٲوۍزِہوکھ نہٕ تنقیٖدٕکۍ نِشان کینٛہہ، یِمن ؤنۍزیو نہٕ بُرٕ بلہٕ کینٛہہ۔ یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم فرماوان، وصیت کران پننٮ۪ن یارن مُتعلق۔ دُنیاہس منٛز چھا کانٛہہ انسان یُس زن نفرت آسہِ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ؟ سُہ مۄکلیو، مُسلمانن ہٕنٛز کتھ چھُس بہٕ کران۔ تٔمۍ سُنٛد ایمان گوٚو ضایع، تٔمِس کرِ نہٕ کِہیٖنۍ رۄب اکھ مانُن، سُہ لگہِ نہٕ کُنے تٔمِس۔ سُہ لگہِ نہٕ تٔمِس کُنے۔ سُہ مۄکلیو ایمان نِش، گوٚو سُہ خٲرج۔ گوٚو یہِ دعویٰ ہیٚکہِ نہٕ کٔرِتھ نہ کٕہٕنۍ، مُسلمان ہیٚکہِ نہٕ یہِ دعویٰ کٔرِتھ کینٛہہ۔ گوٚو مگر تیٚلہِ کیٛازِ چھُ رۄب کٔرِنۍ رحم اَسہِ منٛز مُنافِقت؟ اَکٮ۪ن چھِ دعویٰ کران، اَسہِ چھُ سٮ۪ٹھاہ زیادٕ ٹوٹھ نبی رحمت صلی اللہ علیہ وسلم، مگر بیٚیہِ طرفہٕ چھِ أسۍ تٔمۍ سٕنٛدنٕے، تِہنٛدنٕے یارن بُرٕ بلہٕ ونان۔ اَسہِ کِتھ پٲٹھۍ چھُ ایمان گوارا گژھان؟ اَسہِ کِتھ پٲٹھۍ چھُ ایمان اجازت دِوان کہِ أسۍ چھِ تٔمۍ سٕنٛدٮ۪ن صحابہ کرامن، تٔمۍ سٕنٛدٮ۪ن صحبت دار یارن ہٕنٛز مخالفت کران؟ یہِ کِتھ پٲٹھۍ چھُ اَسہِ برداشت گژھان؟ اَسہِ کیٛازِ نہٕ اَمہِ ساتہٕ قرآن حکیٖمُک یہِ قانوٗن یاد روزان، "تلک امۃ قد خلت لہا ما کسبت ولکم ما کسبتم ولا تسألون عما کانوا یعملون"؟ یہِ کیٛازِ اَسہِ مٔشتھٕے گژھان؟ ہے، سۄ ٲس اکھ اُمت، اکھ جماعت، تِم گُزرے۔ یہِ کینٛژھا تِمو کوٚر، سُہ چھُ تِہنٛدے خٲطرٕ، یہِ چھُ تمامن ہٕنٛدِ خٲطرٕ یُس ییٚمہِ دُنیا درٛاو۔ یہِ کینٛژھا تِمو کوٚر، سُہ چھُ تِہنٛدے خٲطرٕ۔ اور یہِ کینٛژھا تُہۍ چھِو کران، تہِ چھُ تُہنٛدے خٲطرٕ۔ مگر رۄب فرمان، "ولا تسألون عما کانوا یعملون"۔ یی نہٕ تۄہہِ پرٛژھنہٕ تِہنٛدٮ۪ن اعمالن مُتعلق۔ تیٚلہِ کیٛازِ چھُے ژےٚ تِہنٛزن عملن ہٕنٛز فِکر؟ ہے، تِمو کوٚرُے ہُہ تہٕ تِمو کوٚرُے یہِ۔ اہن سا، پننِس ایٖمانس دِژاے زانٛہہ نظر؟ پننِس پانس کریاوتھا زانٛہہ محاسبہٕ؟ ژٕ چھُکھ تِمن پٮ۪ٹھ انگشت نمٲیی کران، یِمن زن رۄبن دِژ گارنٹی، یِمن زن رۄبن دیُت، ووٚن قرآنِ حکیٖمس اندر، "یا ایھا الذین آمنوا"، اے ایمان انن والے۔ امیُک مصداق چھُ گۄڈٕنیتھ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ یُتُے یوت نہٕ کینٛہہ، اگر گٔنٛزراوو تیٚلہِ مۄکلہِ سورُے وقت۔ رۄبن کوٚر بیان، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ۔" رۄبن فرموو، یِم آیہِ معیار ٹھہراونہٕ، یِم صحابہ کرام، پرنٲیزیو پانس سۭتۍ رضوان اللہ علیہم اجمعین۔ یِم آیہِ ایٖمانٕچ کرائٹیریا، کسوٹی، معیار ٹھہراونہٕ تمام انسانیت خٲطرٕ۔ سون ایٖمان چھُ قابلِ قبول رۄبس تیٚلے، ییٚلہِ زن أسۍ کمن پکو پتہٕ پتہٕ؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ ییٚلہِ زن أسۍ تِتھے پٲٹھۍ ایٖمان انو، تٔتھۍ ونو ایٖمان یتھ صحابہ ووٚن ایٖمان۔ تِتھے پٲٹھۍ سمجھو، یہِ گوٚو ایٖمان، یہِ گوٚو توحیٖد، یہِ گوٚو اسلام، یہِ گوٚو نبی رحمت سُنٛد فرمان۔ اتھ چھُ یہِ معنی، اتھ چھُ یہِ مُراد، اتھ چھُ یہِ فہم۔ اتٮ۪ن یہِ کینٛژھا سمجھ صحابہ، یِتھ پٲٹھۍ تِمو اوٚن نا یِمن چیٖزن پٮ۪ٹھ ایٖمان، تِتھے پٲٹھۍ چھُ اسہِ تہِ ایٖمان انُن، تیٚلہِ چھُ سون ایٖمان قابلِ قبول در دربارِ حضرت اللہ جل وعلا۔ ییٚمۍ ہسا تِمن، یعنی ییٚمۍ ہسا صحابہن ایذا واتنو، تکلیف واتنو، سب و شتم کوٚر، غلط فہمی پھٲلٲوٕن تِمن مُتعلق، پروپیگنڈا کوٚرُن تِمن مُتعلق، ییٚمۍ تِمن ایذا واتنو نہ، تکلیف دیُت نہ، تٔمی دیُت تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مُسلمانو، تُہۍ وٕچھِو، أسۍ کتٮ۪ن چھِ کھڑا، أسۍ کٕہٕنٛدِس انفلوئنسس اندر چھِ یِوان، أسۍ کٕمو سۭتۍ چھِ گٔمٕتۍ مُتٲثِر۔ اَسہِ چھُ کٲشِر پٲٹھۍ لورِ پٮ۪ٹھ سرپھ یِوان تارنہٕ۔ اَسہِ چھُنہٕ پتہ آسان، کیٛازِ بعض اوقات چھِ آسان چرب زُبٲنی، بعض اوقات چھُ آسان آوُٹ آف سپیچ زبردست ہاے، أسۍ چھِ مُتٲثِر گژھان۔ مگر ضروٗری چھُنہٕ کینٛہہ ییٚمِس آوُٹ آف سپیچ آسہِ زبردست، سُہ کیٛاہ آسہِ صحیح؟ نہ، یہِ چھُنہٕ ضروٗری۔ سٲری تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری خالقِ کائنات، مالکِ ارض و سماوات، ذاتِ ذوالجلال حضرت اللہ جل وعلا ہس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ حقیقی، معبودِ برحق چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا مستحق تہٕ اہل چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ مجلس ہٕنٛدِس ابتداہس اندرٕے لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص امہِ امت کِس رہبر کامل، امام اعظم، سید الاولین والآخرین، رحمت للعالمین، امام کائنات، معلم عالم، برذات مقدس و اعظم، سید البشر، حبیب کبریا، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، اللہ رب العزت سٕنٛدِ یژھنہٕ سۭتۍ، فضلہٕ تہٕ کرمہٕ سۭتۍ کرو أسۍ آز لب کُشٲیی تھوڑا مختصر الفاظن اندر صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ مسلمانو، أسۍ سٲری چھِ باخبر ییٚمہِ کتھِ نِش زِ أسۍ چھِ فخر کران کہِ کائناتس اندر چھُ اسہِ اللہ رب العزتن یہِ انعام تہٕ اعجاز کوٚرمُت عطا کہِ اللہ رب العزتن چھِ أسۍ مسلمانن اندر کٔرمٕتۍ شُمار، ربن چھِ أسۍ مسلمان بنٲومٕتۍ۔ لیکن مسلمانو، ییٚلہِ اکھ انسان چھُ، ییٚلہِ مسلمان چھُ غور و فکر کران کہِ أسۍ چھِ مسلمان، مگر سٲنِس مسلمان بننس اندر کُہُنٛد چھُ کردار، پتہٕ کنۍ کُہُنٛد چھِ سۄ تعلیٖمِ مبارکہ، کٔمۍ واتنٲو اسہِ نِش یہِ دعوتِ عظیٖم، یۄس دعوت اللہ رب العزتن دِژ تمام انبیاء کرام صلوات اللہ علیہم اجمعینن ہٕنٛدِ ذٔریعہٕ باقی تمام انسانن۔ اور مسلمانو، أسۍ چھِ زانان زِ رب سُنٛدُے چھُ فضل، کرم، احسان زِ تِمو سوٗز پنُن ٲخری پیغمبر برحق، نبی اکرم جناب محمد رسول اللہ صلی اللہ علیہ وسلم یتھ امتس کُن، اور پانے کٔرِکھ تِہنٛدِ خٲطرٕ ساروی کھۄتہٕ بہتریٖن انبیاہو پتہٕ انسان منتخب تِہنٛدِ صحبت خٲطرٕ، یمن زن أسۍ نامِ گرامی، اسمِ گرامی چھِ ونان صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ اور ییٚلہِ زن نبی رحمت صلی اللہ علیہ وسلم ییٚمہِ دُنیا گٔے انتقال کران، پتھ کُن ترایکھ تعلیٖمِ مبارکہ، قرآن و حدیث، قرآن و سنت، تِم تعلیٖمِ مبارکہ واتنٲے تِتھے پٲٹھۍ من و عن تمام انسانیتس تام صحابہ کرام رضوان اللہ علیہم اجمعین۔ گوٚو، سانہِ زندگی اندر چھُ یہِ اکھ اہم پہلو زِ أسۍ چھِ مسلمان، لیکن اتھ پٔتۍ کِنۍ چھِ سٮ۪ٹھاہ زیادٕ قربٲنی دِژمٕژ صحابہ کرام رضوان اللہ علیہم اجمعین، تِکیازِ تِمو چھُ دیٖن منتقل کوٚرمُت اسہِ تام۔ گوٚو، اکھ انسان، اکھ مسلمان گژھِ نہٕ زٕہٕے تہِ آسُن احسان فراموش۔ أکِس مسلمانس، أکِس انسانس گژھن احسان یاد آسٕنۍ، رۄب سٕنٛدۍ احسان یاد، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ احسان یاد، اور اتھ سۭتۍ سۭتۍ گژھن آسٕنۍ یاد احسان صحابہ کرام رضوان اللہ علیہم اجمعین۔ مسلمانو، قرآن حکیم چھُ بار بار بیان کران صحابہن ہٕنٛدۍ تعریف، کہِ تِہنٛدۍ صفات، اعلیٰ صفات کیٛاہ ٲسۍ تِہنٛدۍ، اور تِمو یُس زن دیٖن اپنو، تعلیٖمِ مبارکہن لول بوٚرُکھ، پتہٕ پتہٕ پٔکۍ رسول رحمت صلی اللہ علیہ وسلم ہس، تِمن اوس نہٕ کانٛہہ دُنیاہُک غرض و غایت کینٛہہ، بلکہِ رۄب چھُ بیان کران سورۃ الحشر کہِ حوالہٕ، رۄب فرماوان، والذین، تِم لوٗکھ، ینصرون اللہ ورسولہ، تِم ٲسۍ رۄبس تہٕ تسٕنٛدِس رسول صلی اللہ علیہ وسلم ہس مدد کران۔ مگر کمہِ خٲطرٕ؟ یبتغون فضلا من اللہ ورضوانا۔ تِمن اوس مطلوب، ملحوظِ نظر آسان اللہ رب العزت سٕنٛز رضامندی، رۄبِ کائنات سٕنٛز خوشنودی۔ یعنی رۄب رٲضۍ کرنہٕ خٲطرٕ ترٛٲے تِمو گرٕ بار، ہجرت کٔرٕکھ، مال و جان کوٚرُکھ قربان، اہل و عیال کوٚرُکھ قربان، لیکن پتہٕ پتہٕ پٔکۍ تتھ پیغامس یُتھ ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ غرض و غایت کیٛاہ اوس؟ رۄب سٕنٛز خوشنودی۔ یِہوٚے غرض، یِہوٚے مقصد گژھِ أکِس اِنسانس، أکِس مُسلمانس از تہِ آسُن کہِ یۄس تہِ کانٛہہ یہِ کٲم انجام دی دُنیاہس اندر، أمِس گژھِ نہٕ زٕہٕے تہِ آسُن مطمع نظر دُنیا، بلکہِ أمۍ سُنٛد ٹارگیٹ، أمۍ سُنٛد مقصد گژھِ آسُن اللہ رب العزت سٕنٛز خوشنودی، رۄبِ کائنات سٕنٛز رضامندی۔ کیازِ؟ کامیٲبی چھِ أتھۍ اندر۔ گوٚو مُسلمانو، یِمو صحابہو کٔر یہِ تمام قٕسمٕچ قۄربٲنی پیش دُنیاہس اندر۔ مالٕچ تہِ قۄربٲنی، جانٕچ تہِ قۄربٲنی، وقتٕچ تہِ قۄربٲنی، پرٛٮ۪تھ کانٛہہ گرٕ بار تہٕ جایدادٕچ قۄربٲنی تہِ کٔر صحابہ کرام رضوان اللہ علیہم اجمعین۔ وۄنۍ چھُ رۄب بیان کران، والسابقون الأولون من المهاجرين والأنصار، کہِ بیٚیہِ یِم سبقت کرن وٲلۍ اولین، یعنی یِمو سبقت کٔر ایمانس اندر، یِمو ایمان اوٚن گۄڈٕنیتھ، یعنی صحابہ کرام رضوان اللہ علیہم اجمعین۔ کم؟ مہاجرین بیٚیہِ انصار۔ ییٚتٮ۪ن چھِ اکھ اہم ازالہٕ کرنٕچ ضروٗرت، تِکیازِ ییٚمہِ آیتِ مبارکہٕ تل چھِ غلط استدلال واریاہ کران۔ نتہٕ چھِ اَسہِ بوٗزمُت ساروٕے یہِ آیتِ مبارکہٕ، یہِ آسہِ سارنٕے لگ بگ یاد۔ سُہ چھُ یہِ زِ سٲنۍ یِم باقٕے بٲے چھِ، شیعہ بٲے، تِم چھِ ییٚتٮ۪ن غلط استدلال کران۔ تِم چھِ دپان، ہے، اتٮ۪ن ہسا کوٚر رۄبن استعمال والسابقون الأولون من المهاجرين والأنصار، یعنی رۄبن کوٚر من استعمال، حرف جر من۔ اور أسۍ چھِ زانان کہِ من چھُ عربیس اندر استعمال گژھان، وضاحت خٲطرٕ تہِ چھُ من استعمال گژھان، لیکن یہِ چھُ یِوان استعمال کرنہٕ کینٛژن ہٕنٛدِ خٲطرٕ تہِ، یعنی بعض۔ تِم چھِ دپان، ہے، اگر تُہۍ ونان چھِو سٲری صحابہ، مگر رۄبے پانے ونان من المهاجرين والأنصار، یعنی تِہُنٛد مقصد چھُ کینٛہہ مہاجرینو اندر، یعنی مکیو صحابہ اندر، اور کینٛہہ انصار صحابہ اندر، یعنی مدینہ کٮ۪ن صحابہ اندر۔ کینٛژھٕے ہسا کٔر ایمانس اندر سبقت۔ یعنی تِہُنٛد مُراد چھُ آسان تمام صحابہن گوٚو نہٕ رٲضۍ اللہ رب العزت کینٛہہ، بلکہِ کینٛژھنٕے صحابہن گوٚو رۄب رٲضۍ۔ یہِ چھُ تِہُنٛد آسان مُراد۔ لیکن أسۍ چھِ زانان زِ یُس زن استعمال کوٚر رۄبِ کائناتن من المهاجرين والأنصار، یہِ چھُنہٕ اتٮ۪ن تمیٖز خٲطرٕ استعمال گوٚمُت کینٛہہ۔ یعنی کینٛہہ، کچھ، بہت سارے صحابہ میں کچھ لوگوں نے، کچھ صحابہ نے ایمان قبول کیا، یہِ چھُنہٕ اتٮ۪ن مُراد کینٛہہ۔ وۄنۍ ؤنِو تُہۍ کیازِ؟ رۄب کران سورۃ الحجس اندر تہِ بیان، غالباً چھِ 13ہِم آیتِ مبارکہ، فاجتنبوا الرجس من الأوثان۔ یہِ تھٲیزیو یاد، یِم چھِ علمی نُکات۔ رۄب چھُ ونان اسہِ، فاجتنبوا الرجس من الأوثان۔ رۄب چھُ فرمان، پس تُہۍ کٔرِو پنُن پان، تُہۍ گٔژھِو بُتن ہٕنٛدِ گندگی نِش دوٗر، اجتناب کران۔ رۄب چھُ فرمان، جمع چھُ آمُت استعمال کرنہٕ اوثان، بُتن ہُنٛد جمع۔ رۄب چھُ فرمان، تُہۍ کٔرِو بُتن ہٕنٛزِ عبادتہٕ نِش اجتناب، تُہۍ بٔچِو بُتن ہٕنٛدِ عبادتہٕ نِش۔ مگر ییٚتٮ۪ن تہِ کوٚر رۄبن استعمال من الأوثان۔ اگر أسۍ پرٛٮ۪تھ ساتہٕ تہِ معنی نِمو یِم زن تِم حضرات چھِ نِوان منس، اگر أسۍ دپو پرٛٮ۪تھ ساتہٕ یہِ ہسا چھُ تمیٖز خٲطرٕ استعمال گژھان، یعنی بعض خٲطرٕ استعمال گژھان، کم کینٛژھا باقیو منٛز استعمال گژھان، تیٚلہِ چھا رۄب ییٚتٮ۪ن ونان کہِ کینٛژھوٕے بُتن ہٕنٛدِ عبادتہٕ نِش بٔچِو تُہۍ تہٕ باقین ہٕنٛدِ چھُنہٕ پرواے کینٛہہ؟ گوٚو تیٚلہِ نیرِ نہٕ معنی یِہوٚے۔ گوٚو اَسہِ چھُ فِکرِ تران، القرآن یفسر بعضه بعضا۔ اَسہِ چھُ پانے فِکرِ تران، قرآن حکیم چھُ اکھ آیتِ مبارکہ چھُ بیٛاکھ آیت پانے تفسیٖر کران۔ گۄڈٕنیتھ چھُ یِہوٚے قابلِ اعتماد، قابلِ قبوٗل، پتہٕ چھِ احادیث مبارکہ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز تفصیٖل، تشریح، پتہٕ چھِ صحابہن ہٕنٛدۍ اقوال، آثار۔ گوٚو اَسہِ چھُ فِکرِ تران، اگر اَمے خٲطرٕ یوت مانو، تیٚلہِ نیرِ اَتھ غلط معنی۔ تیٚلہِ نیرِ اَتھ معنی کہِ ہے، کینٛژن بُتن ہٕنٛزِ عبادتہٕ نِش بٔچِو تُہۍ، لیکن باقین ہٕنٛدِ عبادتہٕ نِش مہٕ بٔچِو کینٛہہ، پرواے چھُنہٕ کینٛہہ، اگر تِہنٛز نعوذ باللہ عبادت کٔرِو تہِ پرواے چھُنہٕ کینٛہہ۔ مگر رۄب چھا ونان یہِ؟ رۄب ونے یہِ؟ ہرگز نہٕ۔ گوٚو اسہِ چھُ فکرِ تران، تِم چھِ غلط استدلال ییٚتٮ۪ن کران، یِم زن دپان چھِ صحابہن منٛز گوٚو رۄبِ کائنات رٲضۍ کینٛژنٕے، مہاجرینن منٛز تہِ کینٛژنٕے اور انصارن منٛز تہِ کینٛژنٕے، رضوان اللہ علیہم اجمعین۔ مگر سۄ کتھ چھنہٕ، تِمن سارنٕے گوٚو رۄبِ کائنات رٲضۍ ورضوا عنہ۔ اللہ اکبر۔ گوٚو تِم تہِ گٔے رۄبس رٲضۍ۔ اور پتہٕ چھُ رۄب برونٛٹھ کُن فرمان، اتٮ۪ن فرمان تِمن تہِ، والذین تبعوہم بإحسان، کہِ تِم لوٗکھ یِم زن یِمنٕے صحابہن، چاہے مہاجرین چاہے انصار، یِم یِمن پتہٕ پتہٕ پکن، یِہنٛز اتباع کرن، احسان زٲنِتھ، اصل پٲٹھۍ رٕژ رٕژان، رۄب چھُ تِمن تہِ فرمان رضی اللہ عنہم ورضوا عنہ۔ گوٚو اتھ منٛز چھِ پتہٕ تمام تیٚلہِ یِوان۔ مگر یُس وۄنۍ رۄب کرِ رحم صحابہن مُتعلق غلط پروپیگنڈا پھٔہلایہِ، سُہ یی اتھ منٛز۔ یُس وۄنۍ صحابہن ہٕنٛزٕے اتھ فضیلت تِمن مناقبن کرِ انکار، سُہ یی اتھ منٛز؟ نہ، ہرگز نہٕ۔ گوٚو مسلمان گژھِ یاد تھاوُن۔ بہرحال مسلمانو، نبی آخر الزمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہو تہِ کوٚر بیان، فرمووُکھ، جامع ترمذی کہِ حوالہٕ یا احمد بن حنبل، مسند احمدس اندر تہِ چھُ یہِ روایت، حدیث مبارکہ۔ فرمووُکھ، اللہ اللہ فی اصحابی، اللہ اللہ فی اصحابی۔ دۄیہِ لٹہِ فرموو رسول اللہ صلی اللہ علیہ وسلم ہا، اے لوٗکو، اے دُنیاہس اندر زندگی بسر کرن والیو لوٗکو، کھوٗژِو، کھوٗژِو، کھوٗژِو میانٮ۪ن صحابہن ہٕنٛدِس بارس منٛز۔ میانٮ۪ن صحابہن مُتعلق کھوٗژِو۔ مطلب کیٛاہ گوٚو؟ کہِ لا تتخذوہم غرضا بعدی، ہے، یِم کٔرۍزِہوکھ نہٕ مےٚ پتہٕ ٹارگیٹ کینٛہہ۔ صحابہن لگٲوۍزیو نہٕ مےٚ پتہٕ الزام کینٛہہ۔ یِم بنٲوۍزِہوکھ نہٕ تنقیٖدٕکۍ نِشان کینٛہہ، یِمن ؤنۍزیو نہٕ بُرٕ بلہٕ کینٛہہ۔ یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم فرماوان، وصیت کران پننٮ۪ن یارن مُتعلق۔ اور امہِ پتہٕ کیٛاہ فرمان؟ فمن احبہم فبحبی احبہم۔ یُس تہِ یِمن صحابہ کرام، تمام صحابہ کرامن سۭتۍ محبت چھُ کران، سُہ چھُ میانہِ سببہٕ، میانہِ وجہ یِمن سۭتۍ محبت کران۔ اور أسۍ چھِ زانان مسلمان، ییٚمِس دعویٰ آسہِ، بہٕ چھُس محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ الحمدللہ، اَسہِ چھُ سارنٕے دعویٰ تہٕ آسُن گژھِ، یہِ چھُ ایمان۔ اَمہِ بغٲر چھُنہٕ شوٗب ایمانس۔ اَسہِ چھُ دعویٰ، اَسہِ چھُ ٹوٹھ، اَسہِ چھُ دِلُک قرار، چشمن ہُنٛد شہجار۔ أسۍ چھِ سٮ۪ٹھاہ زیادٕ محبت کران ذٲتی طور تہِ تہٕ عملی طور تہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ فخر زانان، رۄبن چھِ أسۍ خۄش قسمت بنٲومٕتۍ کہِ أسۍ چھِن أنۍمٕتۍ تتھ اُمتس اندر، ییٚمہِ اُمتُک رہبر تہٕ رہنما چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اَسہِ چھُ فخر، أسۍ چھِ یہِ اعلان کران۔ مگر یاد گژھِ تھاوُن مسلمانو، یُس انسان یہِ اعلان کرِ، بہٕ چھُس سٮ۪ٹھاہ زیادٕ محبت کران پننِس ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلم ہس سۭتۍ۔ اگر پتہٕ سُہ صحابان آسہِ نا تنقیٖد کران، کٲنٛسہِ تہِ صحابہ، چاہے بڑِ کھۄتہٕ بٔڑِس صحابہ، درجات چھِ صحابان اندر، أسۍ چھِ سٲری زانان، چاہے لۄکٹہِ کھۄتہٕ لۄکٹِس صحابس، اگر سُہ کٲنٛسہِ أکِس تہِ آسہِ نا تنقیٖد کران، کانٛہہ تہِ غلط لقب دِوان، بُرٲیی کران، گالی گلوچ کران، کٲنٛسہِ تہِ أکِس، یاد گژھِ تھاوُن، تٔمۍ سُنٛد یہِ محبتُک دعویٰ کرُن چھُ بالکل بٲطل، یہِ چھُ غلط۔ کیٛازِ؟ یہِ ما چھُس وۄنۍ بہٕ وَنان، یہِ فرموو نبی رحمت صلی اللہ علیہ وسلم۔ فرموو، فمن احبہم فبحبی احبہم۔ کہِ ہے، تُہۍ چھِو تِمن سۭتۍ محبت کران کٔمۍ سٕنٛدِ وجہ؟ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ وجہ۔ گوٚو، اگر حقیٖقی محبت آسہِ نا اَسہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس، الحمدللہ چھُ، تیٚلہِ آسہِ اَسہِ ضروٗری محبت تمام صحابہ کرام رضوان اللہ علیہم اجمعین۔ تیٚلہِ کرو نہٕ أسۍ پتہٕ پننہِ زبان دراز، تیٚلہِ کٲشِر پٲٹھۍ رۄب بچٲیِن پننِس ایٖمانس، تیٚلہِ أسۍ ڈونٛٹھ ژھٕنو نہٕ، نہ ہرگز نہ، ہرگز نہ۔ اور امہِ پتہٕ کیٛاہ فرمان؟ ومن ابغضہم فببغضی ابغضہم۔ فرمان، ییٚمۍ تہِ صحابہن سۭتۍ بغض تھوو، نفرت تھٲو، عداوت تھٲو، کینہٕ تھوو، تٔمۍ تھوو تِمن سۭتۍ عداوت، نفرت، بغض، کینہٕ میانہِ سببہٕ۔ کانٛہہ دُنیاہَس منٛز چھا کانٛہہ مایکل لاو؟ دُنیاہَس منٛز چھا کانٛہہ اِنسان یُس زَن نفرت آسہِ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ؟ سُہ مۄکلیو۔ مُسلمانَن ہٕنٛز کَتھ چھُس بہٕ کَران۔ تٔمۍ سُنٛد ایٖمان گوٚو ضایع۔ تٔمِس کَرِ نہٕ کِہیٖنۍ رۄب اَکھ مانُن، سُہ لَگہِ نہٕ کُنے تٔمِس۔ سُہ لَگہِ نہٕ تٔمِس کُنے۔ سُہ مۄکلیو، ایٖمان نِش گوٚو سُہ خٲرج۔ گوٚو یہِ دعویٰ ہیٚکہِ نہٕ کٔرِتھ نہ کٕہٕنۍ۔ مُسلمان ہیٚکہِ نہٕ یہِ دعویٰ کٔرِتھ کینٛہہ۔ گوٚو مگر تیٚلہِ کیٛازِ چھُ، رۄب کٔرِن رحم، اَسہِ منٛز منافقت؟ اَکٮ۪ن چھِ دعویٰ کران، اَسہِ چھُ سٮ۪ٹھاہ زیادٕ ٹوٹھ نبی رحمت صلی اللہ علیہ وسلم، مگر بیٚیہِ طرفہٕ چھِ أسۍ تٔمۍ سٕنٛدنٕے، تِہنٛدنٕے یارن بُرٕ بَل وَنان۔ اَسہِ کِتھ پٲٹھۍ چھُ ایٖمان گوارا گژھان؟ اَسہِ کِتھ پٲٹھۍ چھُ ایٖمان اِجازت دِوان کہِ أسۍ چھِ تٔمۍ سٕنٛدٮ۪ن صحابہ کرامن، تٔمۍ سٕنٛدٮ۪ن صحبت دار یارن ہٕنٛز مخالفت کران؟ یہِ کِتھ پٲٹھۍ چھُ اَسہِ برداشت گژھان؟ اَسہِ کیٛازِ نہٕ اَمہِ ساتہٕ قرآن حکیٖمُک یہِ قانوٗن یاد روزان، "تلک أمة قد خلت لها ما كسبت ولكم ما كسبتم ولا تسألون عما كانوا يعملون"؟ یہِ کیٛازِ اَسہِ مٔشتھٕے گژھان؟ ہے، سۄ ٲس اکھ اُمت، اکھ جماعت، تِم گُزرے۔ یہِ کینٛژھا تِمو کوٚر، سُہ چھُ تِہنٛدے خٲطرٕ، یہِ چھُ تمامن ہٕنٛدِ خٲطرٕ یُس ییٚمہِ دُنیا درٛاو۔ یہِ کینٛژھا تِمو کوٚر، سُہ چھُ تِہنٛدے خٲطرٕ۔ اور یہِ کینٛژھا تُہۍ چھِو کران، تہِ چھُ تُہنٛدے خٲطرٕ۔ مگر رۄب فرمان، "ولا تسألون عما كانوا يعملون"۔ یی نہٕ تۄہہِ پرٛژھنہٕ تِہنٛدٮ۪ن اعمالن مُتعلق۔ تیٚلہِ کیٛازِ چھُے ژےٚ تِہنٛزن عملن ہٕنٛز فِکر؟ ہے، تِمو کوٚرُے ہُہ تہٕ تِمو کوٚرُے یہِ۔ اہن سا، پننِس ایٖمانس دِژاے زانٛہہ نظر؟ پننِس پانس کریاوتھا زانٛہہ محاسبہ؟ ژٕ چھُکھ تِمن پٮ۪ٹھ انگشت نمٲیی کران، یِمن زن رۄبن دِژ گارنٹی، یِمن زن رۄبن دیُت، ووٚن قرآنِ حکیٖمس اندر، "یا ایھا الذین آمنوا"، اے ایٖمان انن والے۔ امیُک مصداق چھُ گۄڈٕنیتھ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ یُتُے یوت نہٕ کینٛہہ، اگر گٔنٛزراوو، تیٚلہِ مۄکلہِ سورُے وقت۔ رۄبن کوٚر بیان، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ"۔ رۄبن فرموو، یِم آیہِ معیار ٹھہراونہٕ، یِم صحابہ کرام، پرنٲیزیو پانس سۭتۍ رضوان اللہ علیہم اجمعین۔ یِم آیہِ ایٖمانٕچ کرائٹیریا، کسوٹی، معیار ٹھہراونہٕ تمام انسانیت خٲطرٕ۔ سون ایٖمان چھُ قابلِ قبول رۄبس تیٚلے، ییٚلہِ زن أسۍ کمن پکو پتہٕ پتہٕ؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ ییٚلہِ زن أسۍ تِتھے پٲٹھۍ ایٖمان انو، تٔتھۍ ونو ایٖمان یتھ صحابہ ووٚن ایٖمان۔ تِتھے پٲٹھۍ سمجھو، یہِ گوٚو ایٖمان، یہِ گوٚو توحیٖد، یہِ گوٚو اسلام، یہِ گوٚو نبی رحمت سُنٛد فرمان۔ اتھ چھُ یہِ معنی، اتھ چھُ یہِ مُراد، اتھ چھُ یہِ فہم۔ اتٮ۪ن یہِ کینٛژھا سمجھ صحابہ، یِتھ پٲٹھۍ تِمو اوٚن نا یِمن چیٖزن پٮ۪ٹھ ایٖمان، تِتھے پٲٹھۍ چھُ اسہِ تہِ ایٖمان انُن، تیٚلہِ چھُ سون ایٖمان قابلِ قبول در دربارِ حضرتِ اللہ جل وعلا۔ نتہٕ اگر دپکھ صحابہ تہِ چھُس مانان، مگر پتہٕ ژارکھ پنُن مانہٕ، پننہِ عقلہِ ہٕنٛدۍ گُرۍ چلایکھ پتہٕ، یِتھ پٲٹھۍ واریاہو چلٲے، بعض اوقات کوٚرُکھ تفسیٖر۔ بہرحال، اڑٮ۪ن چھُ پتہٕ یہِ تہِ گژھان مغالطہٕ، ہے، ژےٚ وَنے اَتہِ فضیلت، وۄنۍ کتھ اوسُے ژےٚ اشارٕ دیُن باقین کُن؟ ہاں، ییٚتٮ۪ن رۄبن توحیٖد کوٚر استعمال، ییٚتٮ۪ن معروف، تتٮ۪ن چھِ منکر تہِ استعمال گٔژھِتھ۔ وٕچھ زِ قرآنِ حکیٖمس منٛز، ژٕ وٕچھکھ لگ بگ پرٛٮ۪تھ کُنہِ جایہِ۔ یہِ چھُ ضروٗری۔ یِم زن غلط فکر تہٕ غلط خیالاتٕکۍ لُکھ چھِ آسان، تِمن چھُ ضروٗری تردیٖد کرُن تِہنٛدِس عقیٖدس، تِہنٛدِس ذاتس نہٕ کینٛہہ، اَسہِ چھُنہٕ کینٛہہ غرض۔ گوٚو مُسلمانو، قرآن حکیٖمٕے کوٚر بیان واریاہو جاین، یہِ چھِ أسۍ سٲری زانان، تۄہہِ تہِ آسہِ پتہ۔ امہِ پتہٕ کیٛاہ فرموو نبی رحمت صلی اللہ علیہ وسلم اتھ حدیث مبارکس اندر؟ فرمووُکھ، "ومن آذاهم فقد آذاني"۔ اے دُنیاہس اندر روزن والیو لوٗکو، قیامتس تام چھُ یہِ فرمانِ اعلیٰ، فرمانِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ ہسا تِمن، یعنی ییٚمۍ ہسا صحابہن ایذا واتنو، تکلیف واتنو، سب و شتم کوٚر، غلط فہمی پھٲلٲوٕن تِمن متعلق، پروپیگنڈا کوٚرُن تِمن متعلق، ییٚمۍ تِمن ایذا واتنو نہ، تکلیف دیُت نہ، تٔمی دیُت تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مُسلمانو، تُہۍ وٕچھِو، أسۍ کتٮ۪ن چھِ کھڑا، أسۍ کٕہٕنٛدِس انفلوئنسس اندر چھِ یِوان، أسۍ کٕمو سۭتۍ چھِ گٔمٕتۍ مُتٲثر۔ تِم چھِ بالکل بٲطل استدلال کران قرآن و حدیثس اندر۔ تِم چھِ بالکل اکھ عام انسانس تہِ ترِ فکرِ کہِ کِتھ پٲٹھۍ چھِ تِم معنہس اندر تحقیق نہٕ کینٛہہ، بلکہِ تحریف کران۔ لیکن مسلمان چھِنہٕ زیادٕ أسۍ مطالعہ کران، نہ چھِ أسۍ علمس تہٕ علماء کرامن سۭتۍ وابستہٕ، اَسہِ چھُنہٕ پتہٕ فِکرے تران۔ اَسہِ چھُ کٲشِر پٲٹھۍ لورِ پٮ۪ٹھ سرپھ یِوان تارنہٕ۔ اَسہِ چھُنہٕ پتہ آسان، کیازِ بعض اوقات چھِ آسان چرب زبٲنی، بعض اوقات چھُ آسان آوٹ آف سپیچ زبردست ہاے، أسۍ چھِ مُتٲثر گژھان۔ مگر ضروٗری چھُنہٕ کینٛہہ ییٚمِس آوٹ آف سپیچ آسہِ زبردست، سُہ کیٛاہ آسہِ صحیح؟ نہ، یہِ چھُنہٕ ضروٗری۔ گوٚو مسلمانو فرمو، "ومن آذاهم فقد آذانی"، ییٚمۍ زن تِمن تکلیف دیُت، ییٚمۍ زن صحابہن دیُت تکلیف، تٔمی دیُت تکلیف نبی رحمت صلی اللہ علیہ وسلم۔ چلو نعوذ باللہ، اگر وۄنۍ کانٛہہ تکلیف دِیہِ نبی رحمت صلی اللہ علیہ وسلم، تہٕ بس مۄکلیوا؟ نہ، نہ۔ رۄبس چھُنہٕ یہِ برداشت۔ کتہِ گژھِ رۄبس برداشت؟ رۄبس نہٕ کِہیٖنۍ گوٚو برداشت نبی رحمت صلی اللہ علیہ وسلم سُنٛد، ییٚلہِ تکلیف اوس واتان۔ رۄبن کوٚر قرآن حکیمس منٛز کۭتۍ لٹہِ بیان کہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ عرشِ اعلیٰ ہس کُن تُلان پنُن چہرے مقدس۔ رۄبس اوسا برداشت گژھان؟ رۄب اوس جلدی جبریلس سوزان۔ اللہ اکبر۔ تُہۍ وٕچھِو کوتاہ محبت چھُ رۄبِ کائناتس پننِس رسول صلی اللہ علیہ وسلم۔ اَسہِ تہِ کوتاہ محبت گژھِ آسُن۔ مگر فرماوان، ییٚمۍ زن تکلیف دیُت نا صحابہن، تٔمی دیُتوٕ تکلیف نبی رحمت صلی اللہ علیہ وسلمس۔ اور ییٚمۍ تکلیف واتنو نبی رحمت صلی اللہ علیہ وسلمس، فرمان، "ومن آذانی فقد آذى اللہ"۔ ییٚمۍ زن تکلیف دیُت نبی رحمت صلی اللہ علیہ وسلم ہس، حقیقتس اندر دیُت تٔمی تکلیف حضرت اللہ جل وعلا۔ اللہ اکبر۔ رۄبس ہیٚکہِ کانٛہہ تکلیف واتنٲیِتھ؟ یہِ چھُ بیان یِوان کرنہٕ۔ اتھ چیٖزس منٛز چھِ حکمت کہِ انسان گژھِ بچُن۔ مسلمان بچاوِ پنُن ایمان صحابہن ہٕنٛدِ سب و شتم کرنہٕ نِش۔ اور امہِ پتہٕ ییٚمۍ رۄبس وۄنۍ تکلیف دیُت، "ومن آذى اللہ فیوشک ان یأخذہ"، اور ییٚمۍ زن رۄبس دیُت تکلیف، تٔمِس کرِ مواخذہ ضروٗر رۄبِ کائنات، تٔمِس پرٛژھِ تتھ متعلق رۄبِ کائنات، اور تٔمِس خٲطرٕ آسہِ سٹرن پنشمنٹ، تٔمِس خٲطرٕ آسہِ دردناک عذاب، دگ تُلن وول عذاب در دربارِ حضرت اللہ جل وعلا۔ گوٚو کِتھ پٲٹھۍ چھُ اکھ انسان آز جُرت کران؟ بیٚیہِ چھُ دَپان پننِس پانس بہٕ چھُس اہل سنت والجماعت۔ پتہٕ چھِ کینٛژن صحابن ٹارگیٹ کران، اور خاص کر امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اور بوٗزِو مسلمان، امیر معاویہ رضی اللہ تعالیٰ عنہس متعلق کیٛاہ چھِ علماء کرام گٔمٕتۍ فرمان۔ عبداللہ بن مبارک رحمۃ اللہ علیہ فرمان معاویہ رضی اللہ تعالیٰ عنہس متعلق، "معاویۃ عندنا محنۃ"، کہِ معاویہ رضی اللہ تعالیٰ عنہ چھُ اَسہِ نِش امتحان۔ پتہٕ چھِ فرمان، أسۍ چھِ وٕچھان کہِ ہے، یِم زن کینٛہہ چھِ معاویہ رضی اللہ تعالیٰ عنہس نشانہٕ بناوان، تنقید کران، سب و شتم کران، واریاہ الزامات، بے بنیاد الزامات دِوان۔ بہٕ وَنہٕ ییٚتٮ۪ن یٔٹھ کتھ، یۄس زن بیٛاکھ کتاب تہِ آیہِ، بدنام کتاب لیکھنہٕ معاویہ رضی اللہ تعالیٰ عنہس متعلق تہِ، باقین متعلق تہِ۔ ہاں، مےٚ چھُنہٕ حرجہِ کانٛہہ، مےٚ چھُ تتھ پوسٹ مارٹم کوٚرمُت، اگر کٲنٛسہِ وٕچھُن آسہِ بہٕ ہٮ۪کس ہٲیِتھ۔ اور مسلمانو، أسۍ چھِ یہِ فرمان عبداللہ بن مبارک رحمۃ اللہ علیہ دپان کہِ أسۍ چھِ وٕچھان یِم زن یِمن پٮ۪ٹھ چھِنہ سب و شتم کران، أنٛگٕج نُمٲیی کران، کمن پٮ۪ٹھ؟ معاویہ رضی اللہ تعالیٰ عنہس پٮ۪ٹھ۔ یہِ زن تِمن کُن چھِ کم تر نظرِ وٕچھان۔ أسۍ ہسا چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان کہِ بہٕ ہسا چھُس ونان تٔمِس پٮ۪ٹھ لگٲیِو الزام۔ یُس تہِ، چاہے سُہ مسلمان پننِس پانس ونہِ یا بدل کینٛہہ ونہِ، یُس تہِ امیر معاویہ رضی اللہ تعالیٰ عنہس پٮ۪ٹھ انگشت نمٲیی کرِ نا، یاد تھٲیزیو، تٔمِس پٮ۪ٹھ لگٲیِو تُہۍ الزام، تٔمِس پٮ۪ٹھ لگٲیِو تُہۍ تہمت، تٔمۍ سٕنٛدِس ایمانس تہٕ اسلامس پٮ۪ٹھ کٔرِو شک۔ وٕچھِو وۄنۍ پننٮ۪ن صفن منٛز کتٮ۪ن پٮ۪ٹھ چھُ تیٚلہِ اَسہِ شک کرُن۔ یہِ چھُنہٕ کانٛہہ ایرے گیرے نُطفہٕ پھیرے سٕنٛز کتھ کینٛہہ۔ یہِ چھُ عبداللہ بن مبارک، جرح و تعدیل آسِوٕ تۄہہِ پوٚرمُت تھوڑا۔ یہِ چھُ وٲحد شخصیت اسلامس اندر ییٚمِس نہٕ جرح کرنَے۔ أمِس چھَنہٕ کٲنٛسہِ کٔرمٕژٕے جرح۔ امام بخاری رحمۃ اللہ علیہس پٮ۪ٹھ تہِ چھُ کینٛژھا کوٚرمُت کلام۔ عبداللہ بن مبارک گٔے سۄ شخصیت ییٚمِس پٮ۪ٹھ نہٕ کٲنٛسے چھِ جرح کٔرمٕژ۔ یہِ چھِنہٕ کٲنٛسہِ عام انسان سٕنٛز کتھ کینٛہہ۔ یہِ چھِنہٕ أزکٮ۪ن انسانن ہٕنٛز کتھ کینٛہہ، یِمو کتابن منٛز لیوٚکھ، تِم ہسا ٲسۍ اقرب پسند، تِمو ہسا دیُت پننٮ۪ن منصب تہٕ عہدٕ ہسا دِتُکھ پننٮ۪ن۔ یہِ چھِنہٕ تِمن ہٕنٛز کتھ کینٛہہ، تِم نہ چھِ مُجراہسٕے تٔتھۍ۔ یہِ چھُ عبداللہ بن مبارک رحمۃ اللہ علیہ ونان۔ اور مسلمانو یُتُے یوت نہٕ کینٛہہ، امہِ پتہٕ امام ربیعہ بن نافع رحمۃ اللہ علیہ فرمان، معاویہ رضی اللہ تعالیٰ عنہ ہسا چھُ اصحاب محمد صلی اللہ علیہ وسلم و رضوان اللہ علیہم اجمعینن درمیان پردٕ۔ ییٚمۍ یہِ پردٕ ژوٚٹ، ییٚمۍ یہِ پردٕ چاک کوٚر، سُہ ہسا ووت تمام صحابہن پٮ۪ٹھ۔ یعنی سُہ چھُ تمام صحابہن ہٕنٛدِس عظمتس منٛز نُقص کڑان۔ سُہ چھُ تمام صحابہن ہٕنٛدِس ایمانس اندر شک کران۔ وۄنۍ ما دَپہِ کانٛہہ، تو یہِ کَتہِ ہیٚکہِ پاسِبل ٲسِتھ؟ پَتہٕ کَتہِ واتہِ کانٛہہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ پٮ۪ٹھ؟ پَتہٕ کَتہِ واتہِ کانٛہہ عمر فاروق رضی اللہ تعالیٰ عنہ؟ عثمان غنی ذوالنورین رضی اللہ تعالیٰ، یِم چھِ کبار صحابہن اندر، یِمن تام کَتہِ واتہِ کانٛہہ؟ مگر مُسلمانو، یِم زَن اہل تشیع وغیرہ چھِ، تِم چھِ پننٮ۪ن کِتابن منٛز لیکھان۔ اور اہل سُنت پننِس پانس ونن وٲلۍ تہِ کینٛہہ، بہٕ ونہٕ ہا وۄنۍ ناو تہٕ مگر کینٛژن چھُ پتہٕ ہٲٹ گژھان، تِم تہِ چھِ لیکھان۔ تِم کیٛاہ لیکھان؟ دپان، ہے، یُس زن ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ، بیٚیہِ عمر فاروق رضی اللہ تعالیٰ عنہ، یِم ہسا نعوذ باللہ ٲسۍ غاصب۔ استغفر اللہ۔ یِمو کوٚر غصب، نعوذ باللہ۔ دپان، ہے، ییٚلہِ زن امام مہدی رحمۃ اللہ علیہ یِیہِ، پتہٕ ہسا کڑن تِم یِمن شیخین، نعوذ باللہ من غضب اللہ، نعوذ باللہ، نعوذ باللہ۔ تِم کڑن یِمن قبرو منٛز نٮ۪بر، پتہٕ دِنکھ نعوذ باللہ، نعوذ باللہ، تِہنٛدے زبٲنۍ پھٲسۍ، نعوذ باللہ۔ تُہۍ چھِوا دپان کیٛاہ چھُ لیٖکھِتھ تہٕ کیٛاہ چھُ ونان، کتہِ ونہِ کانٛہہ؟ ہو، یہِ نہ چھِ کتھٕے، خبر کیٛاہ کیٛاہ چھُ ونان، بہٕ نہ ہٮ۪کہٕ تہِ ییٚتٮ۪ن بیان کٔرِتھٕے، لیکن رۄب سُنٛد قسم چھُ ہاوان، اگر نہٕ یتھ پٮ۪ٹھ سورُے چھُم تھوٚمُت لیٖکھِتھ۔ سورُے حوالہٕ سان بہٕ ہٮ۪کہٕ ہٲیِتھ تہِ۔ لیکن پتہٕ چھُ انسان دپان، اُمتُک شیراز چھُ بِکھران۔ مگر تمہِ ساتہٕ ما بِکھرو اُمتُک شیراز، ییٚمہِ ساتہٕ معاویہ رضی اللہ تعالیٰ عنہس پٮ۪ٹھ چھِ انگشت نمٲیی یِوان کرنہٕ؟ تمہِ ساتہٕ ما چھُ پارٕ پارٕ یتھ اُمتس گژھان، ییٚمہِ ساتہٕ ابوبکر صدیق رضی اللہ تعالیٰ عنہس پٮ۪ٹھ یا تسٕنٛزِ کورِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہس پٮ۪ٹھ یِوان غلط الزام دِنہٕ؟ تمہِ ساتہٕ ما پارٕ پارٕ گژھان یتھ اُمتس؟ ییٚلہِ اَسہِ اصوٗل پَزِ لاگُن، سُہ پَزِ ہیوٗے تھاوُن۔ سُہ ما تھاوو اَڑٮ۪ن ہٕنٛدِ خٲطرٕ الگ تہٕ بیٚیَن ہٕنٛدِ خٲطرٕ الگ۔ بہرحال مُسلمانو، وَننُک مُدعا و مقصد چھُ مےٚ کہِ صحابہ کرام رضوان اللہ علیہم اجمعین، یِمو سۭتۍ أسۍ چھِ مُسلمان، اَسہِ گژھِ وۄنۍ تِہنٛدِس ایٖمانَس اندر شک آسُن، نعوذ باللہ۔ استغفر اللہ۔ اور یُتُے یوت نہٕ کینٛہہ مُسلمانو، رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر دعا معاویہ رضی اللہ تعالیٰ عنہس متعلق۔ اگر کٲنٛسہِ پرُن آسہِ، جامع ترمذی حدیث نمبر چھُ 3843۔ فرمووُکھ، اللهم اجعله هاديا مهديا واهد به، واهد به۔ فرمووُکھ، اے اللہ، اے رب، اے سانہِ رب، سانہِ اللہ، معاویہ رضی اللہ تعالیٰ عنہس کر ہدایت، یہِ بناوُن سُہ اکھ گائیڈ، اکھ ہدایت یافتہٕ انسان کہِ أمۍ سٕنٛدِ ذٔریعہٕ کر باقین تہِ ہدایت۔ اللہ اکبر۔ ییٚمِس دعا دِ ییٚمہِ کائناتُک معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدِس ایٖمانس پٮ۪ٹھ چھُکھ ژٕ شک کران؟ کوٚرنیو رحم۔ تٔمۍ سٕنٛدِس ایٖمانس پٮ۪ٹھ کرے أزیُک مُسلمان پننِس پانس سُنی ونن وول شک۔ یہِ چھُ تیٚلہِ المیہ، بوٚڑ المیہ۔ یہِ چھُ رۄب کٔرِنۍ رحم بدقسمتی۔ اللہ رب العزت بچٲیِن۔ اگر أسۍ شک کرو، پننِس ایٖمانس پٮ۪ٹھ چھُنہٕ اَسہِ شکٕے نہ۔ پننہِ ایٖمانٕچ چھَنہٕ اَسہِ فِکرا، أسۍ کَتٮ۪ن چھِ کھڑا، أسۍ کوٚت وٲتۍ۔ مگر صحابہن ہٕنٛدِس ایٖمانس پٮ۪ٹھ کرو شک، یِمن زن رۄبن دوٚپ کیٛاہ؟ رحماء بینہم۔ اللہ اکبر۔ یِمن زن رۄبن ووٚن، کنتم خیر امة اخرجت للناس۔ گۄڈٕنِکۍ مصداق چھِ تِمے۔ یِمن زن رۄبن ووٚن، وکذالک جعلناکم امة وسطا۔ اعتدال وٲلۍ۔ معتدل امت۔ یہِ ووٚن نہٕ صحابہن رۄبن۔ یِمن زن رۄبن ووٚن، والسابقون الاولون من المہاجرین والانصار۔ اِہنٛدِس ایٖمانس پٮ۪ٹھ چھِ أزکِس مُسلمانس شک۔ یِمن زن رۄبن ووٚن، وکلا وعد اللہ الحسنی۔ ہے تِمن سارنٕے، کلم، سارنٕے سۭتۍ ہسا چھُ حسناہُک وعدٕ کرنہٕ آمُت، یعنی جنتُک وعدٕ کرنہٕ آمُت۔ اللہ۔ ومن يشاقق الرسول من بعد ما تبين له الهدى سبيل المؤمنين۔ پتہٕ چھِ اتٮ۪ن آیتِ مبارکہس منٛز سبیل المؤمنین، یُس زن تمہِ وتہِ نِش ڈلیو، دوٗر گوٚو، یۄس وتھ زن سبیل المؤمنین چھِ۔ سبیل المؤمنین کۄس چھِ؟ صحابہن ہٕنٛز وتھ۔ یہِ وتھ ترٲوٕن، بدل کانٛہہ وتھ اپنٲوٕن، أمِس دپو یہِ چھُے پتہٕ زبردست۔ ہو، أمۍ دِژٕے لاجِک، کیازِ ہیٚکہِ صحابہ تہِ نعوذ باللہ غلط ٲسِتھ؟ أمۍ دِژٕے لاجِک۔ ہتو رۄبن کرائٹیریا کوٚر بیان، ژٕ کر پننہِ ایٖمانٕچ فِکر۔ گوٚو، یہِ گژھِ نہٕ انسان کرُن کینٛہہ۔ مُسلمانو، لاسٹ کینٛہہ الفاظ ونہٕ بیٚیہِ۔ امام ابو حنیفہ رحمۃ اللہ علیہ، تِم فرماوان، یُس تہِ کٲنٛسہِ تہِ أکِس صحابی سٕنٛز، کٲنٛسہِ تہِ، even a single companion of our beloved Prophet Muhammad صلی اللہ علیہ وسلم، أکِس کمپینین سٕنٛز، أکِس صحابی سٕنٛز کرِ نا حقارت، کرِ نا توہین، کرِ نا شانس اندر گُستٲخی، یاد تھٲیزیو، سُہ انسان چھُ خٲرج گژھان من الاسلام، سُہ انسان چھُ اسلام منٛزٕے خٲرج سپدان۔ تہٕ وٕچھ تہٕ وۄنۍ کۭتیاہ چھِ خٲرج گٔمٕتۍ، یِم زن صحابین پٮ۪ٹھ چھِ تُلان انگٕج۔ بہرحال ونہٕ ہا بہٕ واریاہ تہِ کینٛہہ تہٕ مگر ٹایم مۄکلیو۔ بہرحال مسلمانو، شارٹس منٛز تھاوو أسۍ یاد کہِ صحابان برونٛٹھ، تِمن انگُشت نُمٲیی کرنہٕ برونٛٹھ ہسا گژھِ اکھ انسان، اکھ مسلمان پننہِ ایمانٕچ فکر کرُن، میون ایمان کتٮ۪ن چھُ، یِہنٛدِ قربٲنی سۭتۍ بہٕ مسلمان بنیوس، بہٕ کیازِ کرٕ تِمن پٮ۪ٹھ انگُشت نُمٲیی، بہٕ کیازِ کرٕ تِمن پٮ۪ٹھ پنٕنۍ زبان خراب؟ یہِ کینٛژھا مشاجرات تِمن درمیان گٔے، تِم ٲسۍ تیٚلہِ تہِ اجتہاد کرن وٲلۍ، اور یُس اجتہاد کرِ، اگر تٔمۍ سُنٛد اجتہاد غلط تہِ آسہِ، تٔمِس چھُ اکھ ثواب تیٚلہِ تہِ میلان، اگر وۄنۍ ٹھیٖکھٕے آسہِ، تتھ چھِ زٕ ثواب میلان۔ ژٕ چھُکھٕے نہٕ مجتہد، ژٕ چھُکھ زبان درٲزی کران۔ تِمن آو یہِ رۄب سٕنٛدِ طرفہٕ یہِ انعام دِنہٕ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ یہِ انعام دِنہٕ۔ گوٚو، پنٕنۍ زبان کٔرۍ زِ نہٕ مسلمانہ دراز، بلکہِ ییٚمہِ ساتہٕ دراز آسن کران مسلمانہ، صحابہن خلاف ییٚمہِ ساتہٕ آسہِ انگُشت نُمٲیی یِوان کرنہٕ، ژےٚ پٮ۪ٹھ چھُ فرض بنان ژٕ کرکھ تِمن دفاع، نہ کہِ ژٕ دِیکھ تٔمِس ساتھ۔ کیازِ یہِ چھُ لاجِک دِوان، کیازِ یہِ چھُ زبردست، أمِس چھِ آرٹ آف سپیچ، نہ، یہِ چھُ زبردست تحقیق کران، حالانکہِ سۄ چھِ آسان تحریف۔ اللہ رب العزت بچٲیِن، رۄب کٔرِن سٲنِس ایمانس حفاظت، اَسہِ دِیِن زیادٕ زیادٕ محبت کرُن توفیق صحابہ کرام رضوان اللہ علیہم اجمعین۔